مےٚ حظ اوس گٔنڈِتھ، مےٚ ژھٕن تَتہِ تہِ وۄنۍ کَتھ. بہٕ چھَس پنٛنٮ۪ن بایَن تہِ بیٚنٮ۪ن أپیٖل کَران. بسم اللہ الرحمن الرحیم. اَسَلامُ علیکُم. اُمید چھِ سٲری دوست آسان ٹھیٖک اَصٕل پٲٹھۍ. تہٕ میون ویٖڈیو بَناونُک مقصد چھِ صرف یِہوٚے کہِ راتھ چھِ اَکھ ویٖڈیو کِلِپ اَکھ سوشَل میٖڈیاہَس پٮ۪ٹھ گٔمٕژ واریاہ زیادٕ وایرَل. سۄ چھِ أکِس لیڈیٖزٕ سٕنٛز یَتھ منٛز تٔمِس تھوڑا بہت ٹنٛگ سِلِپ چھِ گٔمٕژ تہٕ سۄ چھِ گٔمٕژ واریاہ زیادٕ وایرَل. تہٕ ویٖڈیو برونٛہہ پَکناونہٕ برونٛہہ بوزناو بہٕ تٔمۍ سٕنٛز سۄ کِلِپ اَکھ تۄہہِ، یَتھ منٛز سُہ رِکوٮ۪سٹ چھِ کَران سارنٕے کہِ سۄ کِلِپ کٔرۍتو، ویٖڈیو کٔرۍتو ڈِلیٖٹ. مہربٲنی، گۄڈٕ بوزناو بہٕ کِلِپ، تَمہِ پَتہٕ کَرو برونٛہہ کُن کَتھ. اَسَلامُ علیکُم. بہٕ حظ چھَس پنٛنٮ۪ن بیٚنٮ۪ن تہٕ بانہِ گُزٲرِش کَران، یُس یہِ ویٖڈیو گوٚو مےٚ حظ اَپلوڈ یُس ٲلچہِ بَگ پٮ۪ٹھ اوس، مےٚ حظ آیہِ واریاہ گوٚو مےٚ مُشکِل. مےٚ حظ اوس گٔنٛڈِتھ، مےٚ ژھٕن تَتہِ تہِ وۄنۍ کَتھ. بہٕ چھَس پنٛنٮ۪ن بایَن تہِ بیٚنٮ۪ن أپیٖل کَران، یہِ ویٖڈیو کٔرۍتو مہربٲنی مہربٲنی کٔرِتھ ڈِلیٖٹ. مےٚ نہ حظ اوس نہٕ یہِ وَنُن کینٛہہ، مگر اَتھ حظ گوٚو غلط. بہٕ حظ ٲسٕس تَمہِ ساتہٕ ہوشَس منٛز زَن کِہیٖنۍ نہٕ، بہٕ ٲسٕس پریشان تَمہِ ساتہٕ. مےٚ نہ حظ آو نہٕ سَمجھی بہٕ کیٛاہ وَنہٕ تہٕ بہٕ کیٛاہ وَنہٕ نہٕ. أسۍ حظ چھِ کورِ باپار یوت گَرَس منٛز. بہٕ حظ چھَس سارنٕے أپیٖل پنٛنٮ۪ن بیٚنٮ۪ن تہٕ بایَن کَران، یہِ کٔرۍتو ڈِلیٖٹ ویٖڈیو، اَتھ حظ بَنووُکھ مےٚ مَزاق. بہٕ حظ گُلۍ زٕ کٔنِتھ وَنان، یہِ کٔرۍتو مےٚ ڈِلیٖٹ. ویٖڈیو کِلِپ آسہِ تۄہہِ وٕچھمٕژ تہِ تہٕ بوٗزمٕژ تہِ، یَتھ منٛز یہِ رِکوٮ۪سٹ چھِ کَران کہِ یہِ ویٖڈیو کِلِپ کٔرِو مہربٲنی کٔرِتھ ڈِلیٖٹ. بہٕ چھُس تَمام کَشمیٖر کٮ۪ن یِم تہِ یوٗٹیوٗبَر چھِ تِمَن چھُس بہٕ رِکوٮ۪سٹ کَران، اگر یہِ کٲنٛسہِ کِلِپ چھِ اَپلوڈ کٔرمٕژ سۄ کٔرِن ڈِلیٖٹ. اگر کٲنٛسہِ اَمہِ سۭتۍ ٹھیس چھِ واتان تُہۍ کیٛازِ کٔرِو سۄ ڈِلیٖٹ. ہاں، اگر کٲنٛسہِ سۄ وایرَل چھِ گٔمٕژ تٔمِس آسہِ باسان مےٚ گژھِ اَمہِ سۭتۍ نۄقصان، سُہ نۄقصان دِمہٕ بہٕ تٔمِس یوٗتاہ تٔمِس تَتھ ریٚونیوٗ آسہِ بَنیومُت، یوٗتاہ تٔمۍ تَتھ زیوٗنمُت آسہِ، پَتہٕ کوٗتاہ آسہِ تٔمِس زیوٗنمُت، سُہ پونٛسہٕ دِمہٕ تٔمِس بہٕ. سُہ کَرِ مےٚ کوٚمٮ۪نٛٹ سٮ۪کشَنَس منٛز کوٚمٮ۪نٛٹ، پَنُن نمبر کَرِ مےٚ سٮ۪نٛڈ، بہٕ دِمہٕ تٔمِس تَتھ تِم پونٛسہٕ اگر تٔمِس نۄقصان گژھِ ییٚمہِ کِلپہِ سۭتۍ. مہربٲنی کٔرِتھ تہٕ مہربٲنی کٔرِتھ کٔرِو یہِ کِلِپ ڈِلیٖٹ. باقٕے وَسلام.